वारदात में एक रिहायशी मकान खाकस्तर हुआ। गुलाम मोहम्मद हजाम के मकान की ऊपरी मंजिल में अचानक आग नमूदार हुई थी। आग की इस वारदात में मकान खाकस्तर हो गया। मकामी लोगों ने इंतजामिया और साहिब सरवत लोगों से अपील की कि मुतासरा कुनबे की इमदाद की जाए। یہِ کوٚر پننہِ برادٔری تہِ اَسہِ اَتھ مدد، بنایو یہِ اَکھ پٲٹھۍ، نتہٕ چھُنہٕ اَسہِ پنُن سہارا کینٛہہ۔ نہ چھُ زٔمیٖن، نہ چھُ، لٔڑکہٕ زٕ چھِ، تِم چھِ کٔرۍ۔ بہٕ چھُس یہِ ہسا بُزرگی منٛز پکان۔ خاندارٮ۪ن چھِ، یہِ تہِ چھِ یہِ ہسا یہِ بٮ۪مارٕے۔ لہذا کٔرِتھ اوس یہِ اکھ لٔڑکہٕ، سُے اوس کماوان کم از کم رۄپیہِ 100 کھنٛڈ، تٔتھۍ پٮ۪ٹھ ٲسۍ گُزارٕ کران۔ بیٚیہِ اوس یہِ مودی فنڈ تران اَسہِ، تٔتھۍ پٮ۪ٹھ ٲسۍ گُزارٕ کران۔ باقٕے چھُنہٕ اَسہِ، اچانکن گوٚو نہٕ اَسہِ نار۔ سہارَے چھُنہٕ۔ اچانکن گوٚو اَسہِ نار۔ یہِ کیٛاہ سا گرس منٛز اوس اَسہِ، تہِ اوس اَسہِ ییٚتی تھوٚمُت اَسہِ۔ مےٚ چھُنہٕ کانٛہہ سہارَے اَمہِ بغٲر، ٹوٹل نہٕ کِہیٖنۍ۔ أسۍ چھِ گُزٲرِش کران، مہربٲنی تہٕ مہربٲنی کٔرِتھ، یِم چھِ بے سہارٕ۔ یِمن چھُ وُنیُس تام کوٚرمُت ییٚمۍ پنٕنۍ مالن مدد کوٚرُکھ، کِتھ کٔنۍ کوٚرُکھ، کیٛاہ کوٚرُکھ، یِمو بنایو یہِ مکان پتہٕ۔ یہِ گوٚو آز جناب عٲلی نارٕ بٕز، اتھ روٗد نہٕ کِہیٖنۍ کانٛہہ سہارَے۔ وۄنۍ چھِ أسۍ گُزٲرِش کران، مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، اگر کینٛہہ چلہِ گُزار گورمنٹس، یِمن کرن کانٛہہ مدد،